تِمو لوٗکو یِمو ایٖمان اوٚن اللہ تعالیٰ ہَس کھوٗژِو اور تٔمِس کُن کٔرِو وسیٖلہٕ تلاش۔ سالار مُفسِر حافظ ابن کثیٖر رحمتہ اللہ علیہ چھِ اِمام قتادہ رحمتہ اللہ علیہَس نِش نقل کٔرِتھ اَمیُک مطلب یہِ فرماوان: یَتھ مُبارک موقعَس پٮ۪ٹھ راے ہُنٛد پروگرام حٲضِر خدمت۔ معزز سامعین، سٲنۍ کوٗشِش چھِ ہمیشہ یہِ آسان کہِ أسۍ واتناوو دیٖن اِسلامُک ہر کانٛہہ اَہم مسلہٕ قرآن تہٕ صحیح حدیث چہِ دٔلیٖل سان۔ اَتھ پَس منظرَس منٛز چھُ سون أزیُک موضوع قرآن تہٕ صحیح حدیثَس پٮ۪ٹھ عمل۔ معزز سامعین، أزکِس پروگرامَس منٛز چھِ سٲنۍ مہمان محترم حاج صٲب، محترم مُسیف صٲب، محترم مُنزہ صٲب۔ پروگرام شروٗعات کَرُن محترم حاج صٲبَس سوال کَرنہٕ سۭتۍ۔ محترم حاج صٲب، تُہۍ ؤنِو حظ شروٗعاتَس منٛز یَتھ کَتھ پٮ۪ٹھ وضاحت کہِ اللہ تبارک و تعالیٰ کیٛازِ کوٚر قرآن کٔرِو نٲزِل۔ وعلیکُم السلام ورحمتہ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم مرتضیٰ صٲب، ابتداس منٛز چھُس بہٕ تُہُنٛد شُکُر گُزار یَتھ عظیٖم پروگرامَس منٛز مُناجیٖز مدعو کَرنہٕ خٲطرٕ۔ محترم مرتضیٰ صٲب، وۄنۍ یوٚتام تُہٕنٛدِ سوالُک تعلُق چھُ، اَسہِ پَزِ زانُن اللہ تبارکہ و تعالیٰ کوٚر قرآنِ کریٖم نٲزِل عمل کرنہٕ خٲطرٕ۔ اللہ تعالیٰ چھُ فرماوان قرآنِ کریٖمَس اندر سورۃ الاعراف آیہِ نمبر 3 منٛز: اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اتبعوا ما انزل الیکم من ربکم۔ معنی گوٚو، اے لوٗکو، اتباع کٔرِو تَمہِ چیٖزٕچ یُس تُہٕنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ نٲزِل چھُ کَرنہٕ آمُت، یعنی قرآنِ کریٖم۔ کایناتٕکۍ رہبر کٲمِل حضرت محمد صلی اللہ علیہ وسلم چھِ فرماوان اِقرأوا القرآن، قرآنِ کریٖمٕچ کٔرِو تِلاوت، وعملوا به، اَمہِ کٮ۪ن حُکمَن پٮ۪ٹھ کٔرِو عمل، ولا تغلوا فیه، اَتھ سۭتۍ مہٕ کٔرِو غلو، ولا تشفوا عنه، اَمہِ کہِ تِلاوتہٕ نِش تہٕ اَتھ پٮ۪ٹھ عمل کَرنہٕ نِش مہٕ کٔرِو دوٗری اختیار، ولا تعقلوا به، اور یہِ قرآنِ کریٖم بَنٲیِن کھٮ۪نہٕ چٮ۪نُک ذٔریعہٕ۔ معزز سامعین و ناظریٖن، علمائے کِرام چھِ وضاحت کران کہِ قرآنِ کریٖم کھٮ۪نہٕ چٮ۪نُک ذٔریعہٕ بناونُک مطلب گوٚو کہِ کانٛہہ شخص آسہِ قرآنِ کریٖمٕچ تِلاوت واریاہ رٕژ آوازِ منٛز کران اور اَمہِ پَتہٕ آسہِ اَمہِ ذٔریعہٕ لُکن سوال کران، یعنی اَتھٕ داران۔ صحابی رسول عمران بن حُسین رضی اللہ عنہ ٲسۍ اَکہِ وَتہِ کِنۍ گُزران، یِمو وُچھ اَکھ قرآن کَران وول خوٗب رٕژ آوازِ منٛز تِلاوت کَران۔ تِلاوت کَرنہٕ پَتہٕ لوگ أمۍ لُکَن سوال کَرُن، یعنی اَتھٕ دارُن۔ عمران بن حُسین رضی اللہ عنہ پوٚر اِنا لِلہ و اِنا الیہ راجعون، پٔرِتھ فرمووُکھ کہِ مےٚ بوٗز رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان کہِ یُس قرآنِ کریٖمٕچ تِلاوت کَرِ تٔمِس پَزِ اللہ تعالیٰ سٕے منٛگُن۔ کینٛہہ لُکھ چھِ تِتھۍ پٲدٕ گژھان وٲلۍ یِم زَن قرآنِ کریٖمٕچ تِلاوت کٔرِتھ لُکَن سوال کَرن، یعنی اَتھٕ دارن۔ معزز سامعین، یوٚتاں زَن قرآنِ کریٖم کہِ تعلیٖم و تدریٖسُک، اِمامت تہٕ خُطابتُک اور دعوت تہٕ تبلیٖغُک معاملہٕ چھُ، اَتھ پٮ۪ٹھ اُجرت رَٹٕنۍ چھِ بِلاتفاق جٲیِز۔ نبی اکرم صلی اللہ علیہ وسلم سُنٛد فرمان مُبارک چھُ درٕج صحیح بُخاری حدیث نمبر 577 منٛز: اِنَّ أَحَقَّ أَخْذَتُمْ عَلَيْهِ أَجْرًا كِتَابُ اللَّهِ۔ معنی گوٚو کہِ یِمَن چیٖزَن ہٕنٛز تُہۍ اُجرت ہیٚکِو رٔٹِتھ، تِمَن منٛز چھِ ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ سٕنٛز کِتاب اَمِچ مُستحق۔ معزز سامعین و ناظرین، تۄہہِ پَزِ یاد تھاوُن کہِ قرآنِ کریٖمَس پٮ۪ٹھ عمل کَرنَس سۭتۍ سۭتۍ چھِ صحیح حدیٖثَس پٮ۪ٹھ عمل کَرٕنۍ تہِ واجِب، کیٛازِ اللہ تبارک و تعالیٰ چھِ سورۃ الحشر آیت نمبر 7 منٛز فرماوان: اعوذ باللہ من الشیطان الرجیم، وما آتاکم الرسول فخذوه وما نهاکم عنه فانتهوا۔ اللہ تعالیٰ
تعالی شکر کران یہ کیسا بھائی رسول اللہ صلی اللہ علیہ وسلم دیوت کرے کے اور انیس کے مانع کرنے تم شروع شفا امی اللہ تو رسول اکرم صلی اللہ علیہ وسلم فرمائے مبارک عليكم بسنتي وسنة الخلفاء الراشدين المهديين تمسكوا بها كائنات رحمة الكامل صلى الله عليه وسلم فرمان طريق اللازم والسنة أول تعديات خلفاء الراشدين المهديين ورطلوزي مزبوطي سنة أحران بحوال جامع ترمذي حديث نمبر 1607 ابن ماجه حديث نمبر 33 سنن ابي داود حديث نمبر 1607 والحديث صحيح معزز سامعين پروگرامس من موجود مہمان گرامی کو معذور کرے زان محترم شیخ صاحب بسیج محترم شیخ صاحب کیا بغیر حدیث قران کریم سے دور کے سوال گزار السلام علیکم ورحمت اللہ وبرکاتہ محترم مرتضیٰ صاحب تہ پرژھو اہم سوال اللہ تعالیٰ کرنو جزائے خیر عطا محترم اس پہ کت ذہین نشان کریں کہ حدیث بغیر صرف قرآن کریم سوت اوت ہیک سون گزار ممکن گشت اللہ تبارک و تعالیٰ فرماوان سورہ نحل آیت نمبر 44 من اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وانزلنا الیک الذکر لتبین للناس ما نزل الیہم فرمان باری تعالیٰ چھو اے پیغمبر صلی اللہ علیہ وسلم اشکر تہ پہ قرآن کریم اس لیے نازل تاکہ تہ کرو لکن امیچ تشریح اور بیئی کرو وضاحت امہ علاوہ چھو نبی صلی اللہ علیہ وسلم ہن فرمان مبارک بحوالہ سنن ابی داود حدیث نمبر 4604 صحیح ابن حبان حدیث نمبر 7 الا انی اوتیت القرآن ومثلہ معا یعنی رسول اکرم صلی اللہ علیہ وسلم ہن فرمان چھو کہ مے چھو قرآن کریم عطا آمت کرنا اور امک مثل یعنی حدیث محترم نظر صاحب تو ونی واس کی فان میں اختلاف کی صورت میں کیا پر جس کا ہوں السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ موجود حالت مطابق چتو دی سوال کافی ہیں تو خامل اللہ تعالی کرنا جزائے خیر عطا محترم پانوان اختلاف کی صورت میں پیسے سے کتاب اللہ یعنی قرآن کریم تو سنت صحیح یعنی نبی صلی اللہ علیہ وسلم حدیث مبارک پر بیٹھو کر یہ پوٹ اللہ تبارک و تعالی چھ فرماوان سورۃ النساء آیت نمبر 63 اس میں اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم فَإِنْ تَنَعْزَتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ ذَلِكَ خَيْرٌ وَأَحْسَنُ تَأْوِيلًا مانے گو اگر کوئی معاملہ میں اختلاف بچ کہ لوٹوئی معاملہ اللہ تعالیٰ کے رسول اللہ صلی اللہ علیہ وسلم سکن اور اگر کوئی اللہ تعالیٰ کے بیان کے دوست پر ایمان آسو یہ جو بہترین انجام کے اعتبار سے بھی رسول اکرم صلی اللہ علیہ وسلم نے فرمان مبارک کی بحوالے جامعہ ترمذی حدیث نمبر 1607 سنن ابو داؤد حدیث نمبر 4607 سنن ابن ماجہ حدیث نمبر 33 علیکم بسنتی وسنت الخلفاء الراشدین المهدیین تمسکوا بها مانے گو ریٹو لجمن میں سنت اور ہدایات الخلفاء الراشدین المهدیین اور اتوجو مضبوطی سان کا کرن اور اس پر کر اللہ تعالی اس کو دیا دعا سگی نہ رسول اکرم صلی اللہ علیہ وسلم نے اس نچس قدم پر عمل دا کا سن توفیق آمین یا رب العالمین واخر دعوانا الحمد لله رب العالمين والسلام عليكم ورحمه الله وبركاته اے تمو لوکو یمو ایمان اون اللہ تعالیٰ ہس کھوتو اور تمس کن کر وسیل تلاش سالار مفسر حافظ ابن کثیر رحمۃ اللہ علیہ امام قطادہ رحمۃ اللہ علیہ نش نقل کرت امیک مطلب یہ فرماوان یعنی اللہ تعالیٰ سنز اطاعت او تم سن رضا مطابق عمل کرنے سوت کرو تم سن قرب تلاش اور رسول اللہ صلی اللہ علیہ وسلم فرمو تمس صحاب صحبس یمس جنتس من آپ صلی اللہ علیہ وسلم ہز رفاقت سوال کریو
أعوذ بالله من الشيطان الرجيم عيني على نفسك بكثرة السجود پانس خاطر کر زیادہ سجدو سوت یعنی نماز سوت مین مدد اس اخصا علی عمل چھ جزاک اللہ محترم انائے صاحب اس بوز محترم عبد الوہاب صاحب نش اور محترم فرحان صاحب نش کہ اللہ تعالی اس کو وسیل انس کو صورت چھ جائز ان فرمائے تو کہ اللہ تعالی اس کو وسیل انس کو صورت چھ ممنون السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ محترم سامعین وسیل ممنوع صورت چی وان کہ پروردگار رسول اللہ صلی اللہ علیہ وسلم یا تمسیس بزرگ رسم جاو امت کے پاس کر تسنی دعا قبول یا سنی حاجت روا یہ وان کی بدعت تکیز ماش صحابی رضی اللہ عنہما نچنی سرد کہ تمو کیا موت نبی صلی اللہ علیہ وسلم کے پاس اللہ تعالی دعا امیر المومنین عمر رضی اللہ عنہ چھ عباس رضی اللہ عنہ سند وسیل ذریعہ دعا منگان مگر صرف توتان یوتان عباس رضی اللہ عنہ زندہ چھ آسان کانسی فوت شدہ بزرگ سند وسیل نوک نہ کی حتیٰ کہ یل رسول اللہ صلی اللہ علیہ وسلم وفات چھ لبان اور تم پتہ چھ تہند تہ وسیل انان کی یہ ون کہ اللہ تعالیٰ کن پیغمبر یا بزرگ وسیل ان ضروری تاز ججس تام واتن خاطر وکیل سن واسط ضروری یا چھتس پہ کھسن خاطر ہیڈ ضروری یہ کت حدس تام سی محترم یہ کت تمہ عقید عکاسی کران اس اللہ تعالیٰ سے تم سن مخلوقن ہشی نظر کران اور یہ سراسر شرک اللہ تعالیٰ فرماوان اعوذ باللہ من الشیطان الرجیم لیس کمثلہ شیء وہو السمیع البصیر تمس وچن کانہ تہ چیز اور سہ سوری بوزن وول اور وچن وول جزاک اللہ محترم عبدالواحد صاحب کیا زندہ لکن نش دعا کرنا جائز بالکل زندہ لکن نش نوکری درخواست کرن جائز مگر فوت گمتن نش نہ کی ترمیزی کے حوالہ چھ حدیث نمبر 3568 زی خراب نظر وول شخص آو رسول اللہ صلی اللہ علیہ وسلم نش عرض کر ہے کہ اے رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ کر تو دعا کہ سہ کر میں عافیت عطا جزاک اللہ محترم انائے صاحب ون چھ سوال رسول اللہ صلی اللہ علیہ وسلم کی شفاعت تم متعلق کیا حکم چھ رسول اللہ صلی اللہ علیہ وسلم شفاعت در شفاعت برحق یہ وسیل نش مختلف رسول اللہ صلی اللہ علیہ وسلم شفاعت درخواست اللہ تعالیٰ نش کر کہ اے اللہ تعالیٰ مے کرو رسول اللہ صلی اللہ علیہ وسلم ہندس شفاعت امیدوار یت پہ رسول اللہ صلی اللہ علیہ وسلم صحابان ام کت تعلیم دس کہ تھی یہ منگان اللہم فشفعہ فی اے اللہ تعالیٰ میس بارس من کرو رسول اللہ صلی اللہ علیہ وسلم شفاعت قبول جزاک اللہ زی وقار صابین بروٹ کے اثر و اختتام یم کتھ ہن وضاحت کرن ضروری کہ اللہ تعالیٰ کن وسیل تلاش کرن مطلب چھ کہ پیغمبر تو اولیاء اللہ زن نیک عمل من سون تہ حصہ اور تہند پاس گسو اس سے جنتس اندر داخل نہ بے شک تہذ عمل تم پانس خاطر بلکہ وسیل مطلب کہ اس گھس پنہ نیک عمل ہندس بل بوتس پہ اللہ تعالیٰ ہس کن دعا ہکن کر اور پنہ حاجت بیان ہکن کر اللہ تعالیٰ دین ون تو بوزن پت زیادہ سے زیادہ عمل کرن توفیق آمین موزد سامین اس سو پروگرام اند دیو اجازت والسلام علیکم ورحمۃ